الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين، أما بعد۔ پوٗرٕ جموں کشمیٖرٕکۍ مُسلمان ٲسۍ اَسہِ باخبر کہِ آز اوس معہد الہدیٰ لتعلیم البنات ہرناگ کہِ حوالہٕ سالانہ پروگرام، یتھ اندر قومس اسہِ 85 عالمہ تہٕ 19 حافظات حوالہٕ کرِ اور یِم کرن مختلف اطراف و اکنافن منٛز گژھنہٕ پتہٕ دینی خدمات انجام دِنس منٛز پنُن کردار ہمیشہ وفادار و وفا شعار پیش۔ یُس یِمو علم چھُ حٲصِل کوٚرمُت، سُہ چھُ شرعی علم، یُس زن سانہِ خٲطرٕ لازمی تہٕ ضروٗری چھُ۔ مزید بچی مستفید کرنہٕ خٲطرٕ چھِ اسہِ ضروٗرت فوراً سے پیشتر امہِ مدرسہٕ کہِ حوالہٕ ترٛےٚ بٔڑۍ ہال، یتھ اندر أسۍ یِمن بچین آسو نہ صرف یِمن پروگرامن ہٕنٛز سہوٗلیت بہم ہٮ۪کان تھٲیِتھ، بلکہِ آسو أسۍ یِمن وِزِ وِزِ تعلیٖم و تربیت خٲطرٕ یِم زن مختلف علماء، مختلف سکالرس اسہِ چھِ، تِہنٛدۍ لیکچرز تہِ پیش کران۔ یہِ چھِ سانہِ خٲطرٕ ناگُزیر۔ اتھ سلسلس اندر چھُ گُزٲرِش کہِ سٲری ہیٚکہِ نہٕ آز سردی ہٕنٛدِ وجہ، قلت وقت وجہ ہیٚکہِ نہٕ وٕنکیٚنس سٲری یتھ پروگرامس اندر شامل سپدِتھ، مگر اُمید قوی چھِ، ییٚلہِ تۄہہِ نِش یِم سٲنۍ کمزور الفاظ واتن، تُہۍ تھٲیِو نہٕ پنُن غیرت تہٕ پنُن ایثار کھٔٹِتھ کینٛہہ۔ اتھ آسہِ انشاءاللہ اکاؤنٹ نمبر دِتھ، پننہِ استطاعت مطابق کرن سٲری مُسلمان 1000، 10,000، 5,000، 20,000، 50,000 آن اکاؤنٹ پیش۔ اللہ تعالیٰ کرِ تِمن مالس تہِ برکت، خیر کرٮ۪کھ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ تو یہاں پہ قائدین جمعیت تشریف فرما ہے، انہیں سے ہماری گزارش ہے کہ وہ اپنے مخصوص انداز اور لہب اللہجے میں اس مدرسے کے حوالے سے عوام الناس تک یہ گزارش پہنچائے، تاکہ ہم مستقبل قریب میں اس کام میں کامیاب و کامرانی حاصل کریں جو اس وقت ہمیں مطلوب ہے اور جو اس وقت ہمیں انتہائی ناگزیر ہے۔ اس سلسلے میں ہمارے یہاں پہ نائب صدر جمعیت اہل حدیث جموں کشمیر بھی تشریف فرما ہے، جو عالمی شہرت یافتہ سکالر ہونے کے ساتھ ساتھ وادی کے معروف علماء میں شمار کیا جا رہا ہے۔ اس کے ساتھ ساتھ مفتی عام یہ بھی تشریف فرما ہے، جو اپنی مثال آپ ہے۔ اس کے ساتھ ساتھ میرے عزیز محترم ڈاکٹر مبشر احسن وانی المدنی حفظہ اللہ، جو الحمدللہ ایک ابھرتا ہوا ستارہ ہے۔ اس کے ساتھ ساتھ کلیۃ السلفیہ سے ایک عظیم سپوت جس نے فراغت حاصل کی ہے، ناظم تبلیغ جمعیت اہل حدیث جموں کشمیر محمد یوسف بٹ السلفی، صدر ضلع جمعیت اہل حدیث جموں کشمیر، ناظم ضلع، ناظم تعلیمات اور پرنسپل ادارہ ہذا اور باقی اساتذہ کرام بھی یہاں پہ تشریف فرما ہے۔ میں مختصراً اپنے محترم گرامی قدر دکتور سے گزارش کرتا ہوں کہ وہ اپنے مخصوص انداز میں اس مدرسے کے حوالے سے عوام الناس تک اپنا یہ پیغام پہنچائے۔ السلام عليكم ورحمة الله وبركاته. نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى: وما تقدموا لأنفسكم من خير تجدوه عند الله. سامعین کرام، خواتین اسلام، امت مسلمہ کیو باغیرت افرادو، چونکہ أسۍ وٕنکیٚس وٕچھان الحاد پننِس عروجس پٮ۪ٹھ، فتنہٕ تہٕ فساد اکہِ طرفہٕ، بیٚیہِ جاہلیت اولیٰ تہِ ہیٚژٕن واریاہن علاقن منٛز زِندٕ گژھٕنۍ، دین بیزٲری، اخلاق باختہ معاشرٕ، حیا خیر باد اور منکراتن تہٕ فوٲحشاتن ہٕنٛز یۄس آو بھگت مختلف ادارو جہتو طرفہٕ سپدان چھِ أکِس منظم پروگرامس تحت۔ پننِس یتھ وادی گلپوشس اندر، یتھ عرف عامس منٛز پِروٲر تہِ ٲسۍ ونان، ییٚتہِ ٲسۍ اسلامک اصوٗل، اسلامُک حیا، اسلامُک کردار، اسلامٕچ وحدت تہٕ اسلٲمی اخلاق پننِس عروجس پٮ۪ٹھ۔ مگر واریاہ کالہٕ پٮ۪ٹھ ہیوٚتُن سٲنِس یتھ معاشرس منٛز فتنہٕ تہٕ فساد، فواحش تہٕ منکرات، ڈرگس تہٕ منشیات بیٚیہِ عروجس کُن گژھٕنۍ۔ سانہِ جماعتٕکۍ ذمہ داران، خواہ تِم مرکزی سطحس پٮ۪ٹھ ٲسِن جمعیت اہل حدیث جموں کشمیر یا ضلعی جمعیت اہل حدیث ضلع اسلام آباد، ییٚتِکۍ ذمہ داران ٲسِن، سٲری تعلیٖمی ماہرین، سٲری دینی سکالرز، جمعہ خطبہ، یِمو کٔر شدت سۭتۍ محسوٗس کہِ اَسہِ چھُ پنٕنۍ یِم بچی زیور تعلیٖم سۭتۍ آراستہ کرنہِ، تاکہِ یُس یہِ اخلاق باختہ ماحول چھُ، یہِ یِیہِ پُرسکوٗن تہٕ با اخلاق ماحول بناونہٕ۔ یُس فتنہٕ تہٕ فساد دۄہ تہٕ راتھ عروج چھِ لبان، تتھ فتنہٕ فسادس برونٛٹھ کنس کرو أسۍ اکھ بند کھڑا، تتھ لگاو قدغن۔ یُس منشیات، ڈرگس ہُنٛد اکھ ماحول بنیومُت چھُ۔ أسۍ کرو ایمٲنی تربیت، علمی تربیت، روحٲنی تربیت کہِ ذٔریعہٕ اتھ برونٛٹھ کنس اکھ مضبوٗط بند کھڑا۔ چنانچہ مرکزی لیولہِ پٮ۪ٹھ تہِ آیہِ عظیم الشان تعلیمی ادارٕ بناونہٕ، ضلعی جمعیتن بنٲے ییٚتٮ۪تھ علاقٲیی حلقہٕ جات تحصیل لیولہِ اور پتہٕ ضلعہٕ لیولہِ پٮ۪ٹھ عظیم الشان ادارٕ معہد الہدیٰ لتعلیم البنات، ییٚتہِ وٕنکیٚنس ہتن منٛز تعداد سانٮ۪ن یِمن جگر گوشن ہُنٛد، سانٮ۪ن بچین ہُنٛد، مٲلِس ماجہِ ہٕنٛدٮ۪ن چشمن ہٕنٛدِ شہجارُک اکھ بوٚڑ تعداد چھُ، تقریباً 300 پیٚٹھۍ بچی وٕنکیٚنس یِم زیر تعلیٖم چھِ معہد الہدیٰ ہس منٛز اور مرکزی ادارس منٛز الکلیہ السلفیہ للبنات 650 بچی پیٚٹھۍ۔ مگر چونکہ معاملہٕ چھُ معہد الہدیٰ لتعلیم البناتُک، ییٚتہِ چٮ۪ن بچین آز ردا پوشی آیہِ کرنہٕ، ییٚتہِ چٮ۪ن حافظاتن آز عزت افزٲیی آیہِ کرنہٕ، مگر چونکہ بچین ہٕنٛز یہِ کثرت اور والدینن ہُنٛد انتہٲیی زیادٕ اصرار، سانٮ۪ن بچین دِیِو تربیت، ییٚمہِ ساتہٕ أسۍ پننٮ۪ن وسٲیلن کُن نظر چھِ تراوان، یِم وسٲیل چھِ سٮ۪ٹھاہ محدوٗد یِوان لبنہٕ۔ کمرٕ چھِ واریاہ کمزور اور جایہِ ہٕنٛز چھِ سخت تنگی۔ نتیجتاً ییٚمہِ ساتہٕ أسۍ 50، 100، 200 بچی واپس چھِ کران، اسہِ وٕچھ اکہِ پھِرِ، بہٕ چھُس پننٮ۪ن یِمن سامعیٖنن ونان، اسہِ وٕچھ اکہِ پھِرِ سۄ بچی ییٚمۍ سُنٛد ناو سلیکشن لسٹہِ منٛز اوس نہٕ آمُت، بجایہِ اس کے کہ سۄ گژھِ پنُن گرٕ، سۄ وٲژ تتی پٮ۪ٹھ ہسپتال۔ سۄ وٲژ، تٔمِس گٔے تِژھ نفسیٲنی کیفیت، سۄ وٲژ ہسپتال۔ سانہِ ییٚمہِ جماعتٕکۍ باغٲرت ماہرین تعلیٖم چھِ ونان، کٕہٕنۍ بچی مہ کٔرِن واپس۔ تٔمۍ سٕنٛز مارکس وٕچھِتھ، تٔمۍ سٕنٛز ایج وٕچھِتھ، یا تٔمۍ سٕنٛز کانٛہہ کٔمی وٕچھِتھ، کٕہٕنۍ بچی مہ کٔرِن واپس۔ مگر اسہِ گٔژھۍ تِم وسٲیل آسٕنۍ، اسہِ گٔژھ سۄ جاے آسٕنۍ، اسہِ گٔژھۍ تِم امکانات آسٕنۍ۔ أسۍ کرو نہٕ قومٕچ کانٛہہ تہِ بچی واپس، تِکیازِ سون ایمان چھُ یہِ، 90، 100% مارکس نِنہٕ سۭتۍ چھِنہٕ أسۍ تربیتُک حق ادا کران۔ أسۍ چھِ تٔمِس بچس پٮ۪ٹھ تہِ محنت کران، یُس بچہِ ذہنی طور کمزور آسہِ اور امتحانن منٛز پتھ تہِ آسہِ روزن وول، تٔمۍ سٕنٛز ذمہٕ دٲری تہِ چھِ یتھ قوم، یتھ جماعتس پٮ۪ٹھ، یِمنٕے بہی خواہن پٮ۪ٹھ، یِم قوم و ملتٕچ دگ پننٮ۪ن سیٖنن منٛز چھِ تھاوان۔ لہذا أسۍ چھِنہٕ، یقین زٲنِو، تمہِ ساتہٕ چھِ اَسی ساروی کھۄتہٕ زیادٕ تکلیف گژھان۔ ضلعٕے زوما، تحصیل زوما، حلقہٕ زوما چھِ آسان سُفٲرشن پٮ۪ٹھ، سُفٲرِش چھِ لیکھان، نہ حظ، کانٛہہ بچی گٔژھ نہٕ واپس گژھٕنۍ، کانٛہہ بچہِ گوٚژھ نہٕ واپس آسُن۔ امہِ خٲطرٕ چھِ أسۍ مجبوٗر میٖڈیا کہِ وساطت سۭتۍ تۄہہِ برونٛٹھ یِنہٕ خٲطرٕ کہِ ییٚتٮ۪تھ یِم 300 بچی قریب پنٕنۍ تربیت چھِ رٹان۔ آز گٔے أسۍ مجبوٗر، یِہُنٛد یہِ، تُہۍ سمجھِو تو، یہِ چھُ اکھ کانوکیشن اکھ۔ یہِ تقریب تقسیم اسناد، یہِ کٔر اَسہِ جامع اہل حدیث شیر باغس منٛز، یُس سون مرکز چھُ، یُس سون مرکز رشد و ہدایت چھُ، یہِ چھُ سون منبع رشد و ہدایت۔ یہِ چھُ یتھ علاقس منٛز جماعت اہل حدیثُک اکھ قدیم ترین سٹیج، اکھ اسلٲمی قلعہ اکھ، ییٚتہِ پٮ۪ٹھ دعوت و سنت چھِ یِم کرنہٕ نہ صرف یتھ علاقس بلکہ أنٛدۍ پٔکۍ کٮ۪ن ریاستہٕ کٮ۪ن مختلف گوشن چھِ روشن کران۔ آز گٔے یہِ ایجوکیشنل کانوکیشن أسۍ ییٚتہِ کرنس پٮ۪ٹھ مجبوٗر، تِکیازِ معہد الہدیٰ ہس منٛز چھُنہٕ ایجوکیشنل ہال کینٛہہ، تتہِ چھُنہٕ کانفرنس ہال کینٛہہ، تتہِ چھِنہٕ میٖٹِنگ ہال کینٛہہ۔ امہِ خٲطرٕ چھِ سانیو یِمو ذمہٕ دارو تہٕ بہی خواہو، قوم کیو غم گُسارو اکھ پلان بنوومُت۔ أسۍ حظ بناوو اتہِ ترٛےٚ ہال بیٚیہِ، ییٚتٮ۪تھ ایگزامز تہِ آسن گژھان۔ وٕنکیٚس چھِ بچی گژھان مجبوٗر مسجد منٛز امتحان دِنس۔ آسان چھنہٕ بسا اوقات بچن گُنجٲیش کہِ تِم گژھن یہِ حظ عبادت گاہن منٛز، تِم گژھن مسجدن منٛز۔ اسہِ چھِ یِمن خٲطرٕ عبادت گاہن خٲطرٕ ہال تعمیٖر کرٕنۍ۔ اسہِ چھِ یِہنٛزن ہفتہٕ وٲری انجمنن خٲطرٕ یِم تقریری مقابلہٕ تہٕ تہذیٖبی، یُس اظہار معافی ضمیٖرٕکۍ یِم مراکز یِمن یِوان آمٕتۍ فراہم کرنہٕ، تمہِ خٲطرٕ چھِ ہال ضروٗرت۔ اور یِتھ کٔنۍ کانوکیشن سینٹرن خٲطرٕ چھِ ہال ضروٗرت۔ اور یِتھ کٔنۍ محترم مشتاق احمد ویری حفظہ اللہ ووٚن، فرموو یِمو کہِ علماہن سکالرن ییٚمہِ ساتہٕ دعوت دِمو، تتہِ چھنہٕ بیہنس جاے آسان۔ لہذا چھِ جماعتُک یہِ عزم صمیم، اتہِ گژھن یِم ترٛےٚ ہال بنٕنۍ، اتہِ گژھن یِم ترٛےٚ ہال بنٕنۍ۔ مگر ضلعی جمعیتس یِم واریاہ بار چھِ، بیٚیہِ تہِ مرکزی جمعیتس یِم واریاہ تقاضہٕ چھِ، یِم تعلیٖمی تقاضہٕ، رفٲہی تقاضہٕ، امہِ کِنٮ۪تھ چھنہٕ یہِ وُسعت کہِ أسۍ کیٛاہ نِمو یکدم یِم ترٛےٚ ہال کھڑا کٔرِتھ۔ امہِ خٲطرٕ چھُ سانہِ سوسایٹی ہٕنٛدٮ۪ن صاحب ثروت افرادن برونٛٹھ یُن، سانٮ۪ن تِمن ماجن بیٚین کورٮ۪ن برونٛہہ چھُ یُن، یِمن اللہ تعالیٰ ہن پنٕنۍ نوٲزش کٔرمٕژ، پنُن یہِ حظ مال رزقِ حلال عطا چھُ کوٚرمُت، یِمن اللہ تعالیٰ ہن خۄشحال چھِ بنامژٕ، صاحبِ ثروت چھِ بنامژٕ، ییٚمہِ قومہٕ ملتٕکۍ تعلیمی ماہرین یا صاحبِ حیثیت یا صاحبِ ثروت تہٕ عام مسلمان تہِ۔ اتہِ چھِنہٕ وٕچھُن، اتہِ چھِ لُکھ لچھ تہٕ 50,000، 20,000 دِنہٕ وٲلۍ، میٲنِس ہتس کیٛاہ حیثیت چھِ، میٲنِس ساسس کیٛاہ حیثیت چھِ۔ سٲنۍ پیغمبر آخر الزمان صلی اللہ علیہ وسلمو کٔر تٔمِس مزوٗرس حوصلہٕ افزٲیی، ییٚمۍ زٕ دۄہ ٲسۍ یہوٗدِس نِش زمیٖندٲری کٔرِتھ کھٔزرٕ کِلو حٲصِل کوٚرمُت اور سُے کوٚرُن در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم پیش، ییٚلہِ زن صحابو ٲسۍ گرِکۍ پنٕنۍ جایدادٕے پیش کٔرمٕتۍ، نصف مال پیش کوٚرمُت، 2/3 پیش کوٚرمُت، 1/3 پیش کوٚرمُت، مگر محمد عربی صلی اللہ علیہ وسلمو دِتۍ أمِس کمزور مسلمانس، أمۍ سٕنٛدِ حوصلہٕ، أمۍ سُنٛد جذبس رعایت کٔرِتھ، سُہ تٔمۍ سُنٛد کھٔزرٕ پاو، کھٔزرٕ سیر، کھٔزرٕ کِلو کیٛاہ اوس، سُہ ترٛووُکھ اتھ سٲرسٕے مالے، یُس اوس آمُت اتٮ۪تھ چندُک مال، یِم عطیات اتہِ جمع ٲسۍ گٔمٕتۍ، تتھ سٲرسٕے پٮ۪ٹھ تھووُکھ کہِ یتھ أکِس عطیس منٛز چھُ سُہ خلوص کہِ اللہ تعالیٰ کرِ امہِ کہِ برکت سۭتۍ یتھ سٲرسٕے تہِ عظمت تہٕ قبولیت عطا۔ لہذا ییٚتہِ أسۍ صاحبِ ثروتن چھِ اپیل کران، تٔتی چھِ أسۍ مزوٗرن، دۄہ مزوٗرن، ریڈٕ والٮ۪ن، ٹانگہٕ والٮ۪ن، آٹوٗ والٮ۪ن، ٹرانسپورٹرن، دُکاندارن، ہوٹل والٮ۪ن، باغہٕ والٮ۪ن، أسۍ چھِ سارنٕے اپیل کران کہِ ذمہٕ ہیٚیِو، مٹہِ ہیٚیِو، اوٚڑ حال، اکھ حال، سیرِ گٲڑۍ، سیٖمٹہٕ گٲڑۍ، شِستٕر، یا یُس تہِ اللہ تعالیٰ ہن تۄہہِ امکانات چھِ دِتمٕتۍ، اور انشاءاللہ امانت دار ذمہٕ دار چھِ برونٛٹھ کنس بِہِتھ، یِم امانت دٲری سۭتۍ تُہُنٛد مال صحیح شرعی وجوہاتن منٛز چھِ خرٕچ کران، ییٚمیُک تۄہہِ نموٗنہٕ وٕچھوٕ۔ لہذا بہٕ کرٕ گُزٲرِش، وما تقدموا لانفسکم من خیر تجدوہ عند اللہ۔ یہِ کینٛژھا تُہۍ اللہ سبحانہ و تعالیٰ سٕنٛدِس دربارس منٛز پیش کٔرِو، رب العالمین دِیہِ تَمیُک تۄہہِ نعم البدل تَمہِ دۄہن، ییٚمہِ دۄہن اَسہِ نیٖکین ہٕنٛز سٮ۪ٹھاہ ضروٗرت آسہِ۔ اللہ تعالیٰ کٔرِنۍ قبوٗل۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد وآلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ آز چھُ واریاہ خوشی ہُنٛد مقام کہِ رۄبِ کائنات فضل و کرم سۭتۍ یہِ سون ادارٕ معہد الہدیٰ یہِ چھُ واریاہ برونٛٹھ گوٚمُت۔ الحمدللہ، ییٚمۍ آز قومس یِم بچی پیش کرِ اور کۭتیاہ خاندان گژھن آباد یِہنٛدِ سۭتۍ، اور اَسہِ چھِ اُمید انشاءاللہ یہِ سون ادارٕ یہِ روزِ روز بروز ترقی کران۔ اَتھ چھِ ضروٗرت تُہنٛدِ معاونتٕچ، اَتھ چھِ ضروٗرت تُہنٛدِ تعاوُنٕچ، اَتھ چھِ ضروٗرت تۄہہِ برونٛٹھ کُن یِنٕچ۔ ییٚلہِ تُہۍ برونٛہہ کُن یِیِو انشاءاللہ، چوٗنٛکہِ أسۍ چھِ دَپان بہٕ ہسا چھُس نہٕ حافظ کینٛہہ، مگر بہٕ ہٮ۪کَن پننہِ مالہٕ سۭتۍ اَکُے نہٕ، بہٕ ہٮ۪کَن پانٛژھ حافظ بنٲوِتھ، 10 حافظ بنٲوِتھ۔ بہٕ چھُس نہٕ عالم کینٛہہ، مگر مےٚ چھُ شوق بہٕ گوٚژھ عالم آسُن، اور بہٕ ہٮ۪کَن پننہِ مالہٕ سۭتۍ 10 عالم بنٲوِتھ۔ لہذا اَمہِ خٲطرٕ یِیِو، برونٛٹھ یِیِو، انشاءاللہ یہِ چھُ تُہنٛدِ خٲطرٕ صدقہ جاریہ، اور مےٚ چھِ مکمل اُمید انشاءاللہ اَمہِ خٲطرٕ یِیِو تُہۍ بھرپوٗر معاونت ہٮ۪تھ۔ قدمے سخنے درہمے پٮ۪ٹھ وُنۍ ٲسۍ سٲنۍ محترم ڈاکٹر عبداللطیف الکندی صاحب حفظہ اللہ، یِم ٲسۍ سارنٕے گُزٲرِش کران کہِ پرٛٮ۪تھ کانٛہہ کرِ پننہِ پننہِ مقدوٗر مُطابق، پننہِ پننہِ مقدوٗر مُطابق۔ اگر سُہ آسہِ اَکٲے رۄپَے تہِ آسہِ، کٕہٕنۍ اعتراض چھُنہٕ، سُہ یہِ 1 رۄپَے ہٮ۪تھ تہِ یِیہِ، سُہ ہیٚکہِ یِتھ پٲٹھۍ تۄہہِ وُنۍ بوٗزوٕ اَسہِ آسہِ اکاؤنٹ نمبر دِتھ، تَتھ اکاؤنٹ نمبرَس ترٛٲیِو تُہۍ انشاءاللہ 1 رۄپَے، 10 رۄپیہِ، کُنہِ تہِ اعتبار کٕہٕنۍ اعتراض آسہِ کٲنٛسہِ اِنسانَس، نہ سا مےٚ کیٛازِ چھُ کَمٕے، بلکہِ تٔمۍ سٕنٛدِ کَمہٕ سۭتی کَرِ رۄبِ کائنات برکت عطا۔ لہذا بہٕ کَرٕ سارنٕے خٲطرٕ دُعا، اللہ تعالیٰ کَرِ تُہٕنٛز یہِ، گۄڈٕ کَرو ذِمہٕ دارَن دُعا، رۄبِ کائنات کَرِ یِمَن ذِمہٕ دار ہٕنٛز خدمات قبوٗل، پروردگار یِہٕنٛز خدمات کَر قبوٗل، یِم اساتذہ اَتہِ چھِ، پروردگار یِمَن اساتذہ کرامَن، یِمَن کَر روز بروز ترقی عطا، پروردگارا ترقی کَرُکھ عطا، یِہٕنٛز خدمات تہِ کٔرۍ زِ قبوٗل۔ ییٚتہِ کٮ۪ن ذِمہٕ دارَن اور ییٚتہِ کٮ۪ن تمام یِم زَن اہلِ خیر چھِ، یِمَن سارنٕے ہُنٛد بہٕ شُکریہ ادا کران۔ اور اَمہِ علاوٕ یِم اَتھ معہد الہدیٰ اندر یِم بچی پران چھِ، یِم تہِ چھِ مُبارک، اور یِم یِہِنٛدۍ والدین چھِ، تِم تہِ چھِ مُبارک۔ رۄبِ کائنات کٔرِن یِہُنٛد سارنٕے ہُنٛد یِم پنٕنۍ خدمات کٔرِن قبوٗل۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله رب.